أنك أيها المسلم لا تسلم ولا تغنم في متابعة الدين وسلوك المحجة إلا باتباع ما كان عليه السلف الصالح. السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى وسلام على عباده الذين اصطفى وبعد. معزز سامعین کرام، اللہ تعالیٰ سن فضل و احسان تو کرم، ونکس تہندس خدمت اندر حض سیرت طیبہ متعلق اخ نہایت مفید متن تو امیک درس ترجم کس صورتس من تہندس خدمت اندر حاضر. اللہ تعالیٰ دین اس ون بوزن پتہ سیرت طیبہ پہ عمل کرن توفیق. چونکہ اس یہ متن اس یہ کتاب اس یمن سلسلہ وار دروسن اندر انشاء اللہ تعالی پڑھنا یہ یہ متن حض الخلاصۃ البہیہ فی ترتیب احداث السیرہ النبویہ. اور اس یہ متن الخلاصۃ البہیہ یہ جمع و ترتیب وحید بن عبد السلام بالی جمع و ترتیب وحید بن عبدالسلام بالی یہ دار الفوائد تو دار ابن رجب یمو دویو پبلشرو چھوپمت. اور مے نشن ونکس امیک دویم تبا اس زن سنہ 1428 مطابق 2003 اندر چھاپن آمت. اور یہ اس نشن دون یمن پبلشرن ہند تبا دار ابن رجب تو بیئی دار الفوائد. چونکہ اس یہ متن اس انشاء اللہ تعالی ونکس یم درس پہ شروع کرو مؤلف رحمت اللہ علیہ بسم اللہ الرحمن الرحیم سے کرن شروع. اور اس نشن دویمی تبہک مقدمہ شروع اس مزیون مقدمتو التبعہ الثانیہ دویمی تبہک دویمی چھاپک مقدمہ. مے چھ امید کہ یہ درس بوزن ست ست اسو توئی یمک پی ڈی ایف تہ وچھن. چونکہ اگر تہ پی ڈی ایف اویلیبل آس نہ کہین تہ ہیکو اس ست رابطہ کرت انشاء اللہ تعالی تو تہ ہیکی سبیل المومنین پروڈکشن یس زن چھ یہ چینل ہیک تو انشاء اللہ تعالی یم کتابی ہن پی ڈی ایف تہ مہیا تھیت. اور اتھے پٹھن یس زن مینس ناوس پٹھن آفیشل چینل چھ یوٹیوب چینل سوتہ ہیک تو انشاء اللہ تعالی یمچ پی ڈی ایف از مہیا تھیت امچ پی ڈی ایف چھ موجود. تو مؤلف رحمہ اللہ مؤلف حفظہ اللہ ام فرماون الحمد للہ وحدہ والصلاة والسلام على من لا نبی بعده وبعد. گو ساری تعریف اکس اللہ تعالیٰ سن خاطر درود و سلام اسن تس پیغمبر رحمت صلی اللہ علیہ وسلم پہ یمن پتن کہیں تہ پیغمبر چھ. وبعد اور وبعد لفظ یا اما بعد لفظ یہ یون استعمال کرنے یم ساتن یہ اس وانن کہ اوتامت ہسا اس حمد سنا وان چھ مقصد شکات یت اندر مؤلف رحمہ اللہ داخل چھ گسن یم چھ فرمان فہذا مختصر فی السیرہ یسی کتاب شی یسا چھ مختصر متن اخ سیرت اس متعلق. اور یم ساتن سیرہ ہی مطلقن وانن تمش مراد السیرہ النبویہ نبی صلی اللہ علیہ وسلم ہی سیرت. یم چھ فرمان یرتب احداثہا اس ہسا یہ مختصر شو یہ سیرت کن واقعات ترتیب دیوان. گو اتن تر فکر مؤلفس کیا شو مقصد یہ متن جمع کرنس اندر کہ سیرت کن واقعات ترتیب دی. و یجمع اطرافها سیرت مختلف پہلو اکس اندر اکس جائے جمع کرن یم چھ مختصرس متعلق فرماون فہذا مختصر فی السیرہ یرتب احداثها ویجمع اطرافها ویرجح فی المختلف فیہ منہا. یم چھ فرماون حض ویرجح فی المختلف فیہ منہا سیرت اندر یت کنہ معاملس پہ اختلاف چھ اہل علم درمیان یہ مختصر متن ہسا چھ راجح بیان کران. گو یہ بیک وقت مؤلف رحمت اللہ علیہ یمی مختصر کتاب ہند سبب تعلیف بے منحج امیک بے مقصد وغیرہ یہ سورے بیان کران. فرماون و اسمیتہ
اور مےٚ ہسا چھُ اتھ ناو تھومُت چوٗنٛکہِ عربیَس اندر چھِ یِم دۄنوے لفظ درُست، اگر أسۍ وَنو اسمے تہٕ ہوٗ یا اگر أسۍ وَنو سمے تہٕ ہوٗ، سمے تہٕ ہوٗ اسمے تہٕ ہوٗ یِم چھِ دۄنوے درُست عربی زبٲنۍ مُطٲبِق. یِمو فرمو اسمے تہٕ ہوٗ مےٚ ہسا چھُ اتھ تھومُت ناو الخلاصۃ البہیہ فی ترتیب احداث السیرہ، یہِ ہسا چھُ بہتریٖن خُلاصہٕ. بہیہ لفظ گوٚو پُرکشش خُلاصہٕ سیرتِ نبوی کٮ۪ن واقعن ترتیٖب دِنہٕ خٲطرٕ. وَ اسألُهُ سُبحانَهُ أن یُحیینا علی سُنَّتِ نبیِہ، یِم چھِ دعا کران اللہ تعالیٰ چھُس بہٕ زار پار کران کہِ اَسہِ تھٲیِن پَنٕنِس پیغمبر صلی اللہ علیہ وسلم ہِنٛدِس سنتس پٮ۪ٹھ زِنٛدٕ. اور دعا سۭتۍ سۭتۍ چھُ یہِ تہِ مُراد وَنُن کہِ اصل چھُ سیرت پرنہٕ منٛز مقصد ہدف کہِ أسۍ پکو سنت نبی صلی اللہ علیہ وسلم پٮ۪ٹھ پیغمبر صٲبنِس طٔریٖقس پٮ۪ٹھ. وَ أن یُمیٖتَنا علی مِلَّتِہِ، اللہ تعالیٰ چھُس منٛگان کہِ ییٚمہِ دۄہ اَسہِ ییٚمہِ دُنیا نی اَسہِ نِیِن تِہنٛدسٕے دیٖنَس پٮ۪ٹھ. گوٚو سیرت پرنُک مقصد چھُ اِنسان روزِ ہر وقتہٕ تٔتھۍ طٔریٖقس پٮ۪ٹھ یُس نبی صلی اللہ علیہ وسلم ہیٚچھنو، تاکہِ ییٚلہِ تٔمۍ سُنٛد موت یی سُہ آسہِ تِہنٛدِس طٔریٖقس پٮ۪ٹھ. وَ أن یحشُرَنا تحت لِوائِہِ، بہٕ چھُس رۄبَس زار پار کران اَسہِ کٔرِن پیغمبر صٲبنِس پرچمَس تحت قیامت کہِ دۄہ جمع. وَ أن یسقینا فی حوض من حوضِہِ، اَسہِ شٲیِن اللہ تعالیٰ تِہنٛدِ حوضہٕ اندر حوضِ کوثر اندر ترٛیش. اِنَّ اللّٰہَ هُوَ اَکرَمُ مَسْئوٗل وَأَعظَمُ مَرْجُو، اللہ تعالیٰ چھُ سٮ۪ٹھاہ سخی ییٚمِس سٮ۪ٹھاہ سخیَس منٛگنہٕ چھُ یِوان، اور ساروی کھۄتہٕ زیادٕ بٔڑ وۄمید تٔمسٕے سۭتۍ یِوان وابستہٕ کرنہٕ. یعنی وۄمید اگر وابستہٕ چھِ کرٕنۍ سُہ چھِ کرٕنۍ رۄبس سۭتۍ، اور ییٚمِس منٛگنہٕ یی اور پتہٕ چھُ سُہ سٮ۪ٹھاہ سخی سُہ چھُ رۄب. امہِ پتہٕ چھِ یِم لیکھان الفقیر الی اللہ، یہِ مُقدِم لیکھان وول ہسا چھُ رۄبہٕ سُنٛد محتاج. وحید بن عبدالسلام بالی، 10 رمضان سنہ 1428، یعنی یہِ کِتاب ییٚمہِ ساتہٕ چھاپنہٕ آیہِ سنہ 1430 اندر 1828 اندر، یعنی 2003 اندر، امی ؤریُک چھُ یہِ، دوٚیمہِ تبہُک چھُ یہِ مُقدِمہ. چوٗنٛکہِ اَسہِ بوٗز یوٚتامَتھ حظ الحمدُاللہ دوٚیمہِ تبہُک مُقدِمہ، امہِ پتہٕ چھُ مولف رحمہ اللہ سیوٚد کِتابہِ ہِنٛدٮ۪ن مباحِثن منٛز دٲخل گژھان. گۄڈنیُکُے مضموٗن چھُ اتھ اندر مراحل دِراست سیٖرہ، سیرہ نبویہ پرنٕکۍ مرحلہٕ سٹیج. اتھ موضوٗوَس تحت چھِ یِم طالبہِ علمَس ہیٚچھناوان کہِ سیٖرتٕچ کُم کِتاب پَرَکھ ژٕ گۄڈٕ، تَمہِ پَتہٕ کُم کِتاب، تَمہِ پَتہٕ کُم کِتاب، یُتھ ژٕ سیٖرتَس منٛز درجہِ بہ درجہِ برونٛہہ پَکَکھ. اور یُس یِمو کِتاب ذِکِر چھِ حظ کَرِمَژ، تہٕ یِمو چھُ فرمومُت مرحلن اندر المرحلت الاولى، گۄڈنیُک مرحل ہسا چھُ مرحلت التأسیس، بُنیادُک مرحلہٕ. ییٚمہِ ساتہٕ اکھ طالبہِ علم دَپہِ بہٕ حظ پَرٕ ہا سیٖرت نبویہ، بہٕ کُمو کِتابو پٮ۪ٹھ کَرٕ شروٗع، تی چھُ مولف أمِس ہیٚچھناوان مراحل دِراست سیٖرہ، سیٖرہ پَرنہِ کُم مرحل چھِ، کُم درجہِ چھِ. گۄڈنیُک مرحل ہسا چھُ یہِ مرحلت التأسیس، کہِ سیٖرتَس مُتعلق یُس زَن اکھ فِکِر اکھ گژھی ژےٚ قٲیِم، اَتھ مُتعلق گژھی ژےٚ اکھ تصوُر اکھ قٲیِم، بُنیاد اکھ پیٚیہِ سیٖرت کٮ۪ن موضوٗعاتَن واقعاتَن ہِنٛز چٲنِس دٮ۪ماغَس اَندَر، سُہ چھُ مرحلت التأسیس. اَتھ منٛز کیاہ چھِ یِم فرمو، یقوٗمُ الدار صفیٖحا بِحِفظِ مَتنٍ مُختصر وَجامع لِأحداث السیرہ، کہِ یَتھ مرحلَس منٛز گژھِ طالبہِ علم سیٖرتہٕ کٮ۪ن واقعن مُتعلق کانٛہہ جامع تہٕ مُختصر متن زبٲنی یاد کَرُن. یعنی یہِ چھُ مرحلت التأسیس، اَتھ منٛز گژھِ سیٖرت نبویُک کانٛہہ مُختصر متن جامع متن زبٲنی یُن یاد کَرنہٕ. وَ نُرَشِّحُ فِی ہٰذِهِ الْمَرْحَلَةِ، أمۍ چھِ فرماوان اَمہِ مرحلہٕ خٲطرٕ چھُس بہٕ طالبہِ علمَس یِم کینٛہہ کِتابہٕ پیش کَران، یِمَن کینٛژَن کِتابَن ہُنٛد مَشوَر دِوان کہِ یِمہٕ کِتاب ہٮ۪کَکھ ژٕ زبٲنی یاد کٔرِتھ. نمبر اکھ چھِ یِم فرماوان الخلاصۃ البہیہ فی ترتیٖب احداث السیرہ، یِہے کِتاب یۄس أسۍ پَران چھِ، یۄس مولف پانہٕ چھُ لیکھان. اَتھ برونٛٹھ کَنۍ چھِ یِم لیکھان حِفظ، یعنی یہِ کِتاب ہسا کٔرزِ ژٕ زبٲنی یاد، الخلاصۃ البہیہ ییٚمہِ ساتہٕ ژٕ پَرکھ یہِ گژھی ژےٚ زبٲنی یاد آسٕنۍ، فلٲنی ؤریَس منٛز گوٚو یہِ، پَتہٕ گوٚو یہِ، پَتہٕ گوٚو یہِ، پَتہٕ گوٚو یہِ، پَتہٕ گوٚو یہِ، یِم گژھن واقعات آسٕنۍ یاد. دوٚیِم چھِ یِم فرماوان الفصول فی اختصار سیرت الرسول،
لبن کثیر اور آت موٹ کشم لیکن دراسا یہ چھے چھے پارنی ہوتی چھے نیچے حفظ کرے کیا کتاب شینا الفصول فی اختصار سیرت الرسول صلی اللہ علیہ وسلم امام ابن کثیر رحمہ اللہ صلی اللہ علیہ وسلم ایم پر چھے فرماؤں ترئیم کتاب چھے خلاصت سیرت سید البشر صلی اللہ علیہ وسلم لمحب الدین الطبری محب الدین طبری سنس کتاب چھے خلاصہ سیرت سید البشر احتی شم لیکن دراسہ اسے انسا زبانی یاد کرے کی اسے مطالحی اس کرے کیا زبانی ایسی سے یاد کرمز خلاصت البحیہ زبانی ایسی سے یاد کرمز الخلاصت البحیہ یعنی مولف سنس یہ کتاب یسے سوکن پارن چوریم چیم فرماوان حدائق الانوار فی سیرت النبی المختار صلی اللہ علیہ وسلم لبن دیبع الشیبانی دراسہ یہ سا چیزا پارنی ہے اسی کتاب یہ شئی ابن دیبع الشیبانی سنس حدائق الانوار فی سیرت النبی المختار صلی اللہ علیہ وسلم پونچم چیم فرمان الدرر فی اختصار المغازی والسیر لبن عبدالبر یہ سا چیزا ناو شو کتاب الدرر فی اختصار المغازی والسیر اور ایشی کتاب ابن عبدالبر سنز دراسہ ایشی تا پارنی ہے ایشن زبانی یاد کرنے ضرورت زبانی یاد کرن چھے ونمت صرف اخ کتاب سگئی الخلاصتو البحیہ چونکہ مولف یم چھے اکی کتاب طالب علم اسمانا یہ کرتے زبانی یاد اس پر نیچے چھے سیرتک تصور سیرتک اہم واقعات روزن چھے ذہن نشین پاتی ہم ایم پد مختصر کتاب یم چھے چھے مطالعہ کرنے دویم مرحل چھو المرحلۃ الثانیہ دویم مرحل ہسا چھی مرحلۃ التصور ون یی ژے بنیاد پین پتہ سیرت کی امی وسعتک وغیرہ تصور ایم چھ فرمان یقوم فیہا بدراسۃ کتاب یہتم بالسرد التاریخی المسلسل لوقاع السیرہ یت مرحلس مز گژھہ طالب علم کانہہ تیژھ کتابہ پارن یت کتابہ مز سیرتک واقعات تسلسل سان تاریخی اعتبار آسن بیان آمت کرنے تسلسل سان اور ونو رشیو فی ہذہ المرحلہ ایم چھ فرمان بس چھس امہ مرحلہ خاطرہ مشور دیوان امس طالب علمس خاطرہ یم یم کتاب اختیار کرن کس کتاب ساری کھوت گوڈیچ کتاب الرحیق المختوم المبارک پوری صوفی الرحمن مبارک پوری رحمہ اللہ سنس کتاب الرحیق المختوم آج چیم لکھمت ہے دراسہ انہیں چی پارنی ہے دویم کتاب سیرت الرسول صلی اللہ علیہ وسلم لشیخ محمود المصری دراسہ چونکہ یوزن یہ بونتا سوچ سیتی کینزن کتابن ہون یوزن گوڑی کس بنیادی مرحل اس مز ایمو ون خلاصت البحیہ اش میں پان حس برمز اور یہ پارو اسی ہے درسہ سندر تھی انشاءاللہ مگر یہ میں ایم پت ون ابن کثیر سنس کتاب اشن پرمز کیا البتہ ابن کثیر شو مؤلف معتبر محب الدین طبری سنس کتاب اشن میں پرمز اس کیا حدائق الانوار اشن میں پرمز کیا الدرر فی اختصار لابن عبدالبار اشن میں پرمز کیا اگر طالب علم ونی یم کتاب حض آئی اختیار کرنے یمن کتابن متعلق ونیو تہ پانی ریویو تبصرہ کتاب چونکہ یم کتاب چھ ساری وچمس یا پار مز کی البتہ اس یہ مؤلف وحید بن عبدالسلام بالی یہ یم کتاب اختیار کرن تو ان شاء اللہ تعالیٰ حسن زون الرحیق المختوم یہ معروف کتاب یہ تقریبا ساروی پڑمز دویم چھ سیرت الرسول محمود مصری یہ پڑمز حس کی اللہ تعالیٰ زان بہتر امچ ترتیب کت بنیاد پہ البتہ تریم یمو لیوکھمت السیرہ النبوی الصحیحہ للدکتور اکرم بن عمری دراسہ یہ ہسا پارن یہ کتاب السیرہ النبوی الصحیحہ یہ ہسا ڈاکٹر اکرم عمری یہ ڈاکٹر اکرم ضیاء عمری یہ جامعہ اسلامیہ اندر مطلب استاد اندر اور بلکہ کبار علماء اندر یمو تاریخ پہ خاص طور پر سیرت پہ زبردست خدمت انجام دسمس اور یہ دون جلدن اندر یہ کتاب السیرہ النبوی الصحیحہ یہ زن مطالعہ کرنے سٹھا اکس طالب علم ضرورت تریم چیمو ونمت از المرحلتو الثالثہ مرحلتو دراسہ و تحلیل تریم مرحلہ سو سیرت پڑھنو کہ اخ کر انسان مطالعہ بے کر سیت سیت انالائزز تحلیل کر سیت سیت
واقعاتن متعلق سمجھ یم واقعاتو کیا تل فکر یہ واقع چھ صحیح یہ واقع چھنا صحیح کہین اور یم واقعاتو تل کیا آو سمجھ اس کیا شون کرن سیرت کس تناظر اندر یہ تری مرحل گوڑی کس مرحلس مز گو بنیاد پہ سیرت اخ انسان گژھ وقف ان دس مرحلس مز گو تصور یہ امس پڑھ تاریخی کتاب یمن کتابن اندر سیرت نبویا اکہ تاریخی تسلسل سان بیان آمت کر تریمس مرحلس مز کر یہ مرحلۃ الدراسہ و تحلیل اخ پر بیری ات ست تحلیل تحلیل گو نصوص سمجھ نش کر کوشش فقہ سیرت کر حاصل اور ات مرحلس اندر کر یہ طالب علم یہ کر کوشش کہ انالائزس کر یہ سیرت کر واقعات امو فرمومت یقوم فیہا بدراست کتاب یت مز پر طالب علم کھانا تس کتابا یتناول وقائع السیرہ بالتحلیل والاستنباط یت کتاب اندر سیرت نبوی واقعات آسن آمت باضابطہ پہ تمو پہ آمت استنباط کرنا مسئلہ اخذ کرنا یعنی یت ونان فقہ السیرہ فقہ السیرہ آمت اخذ کرنا اور تحلیل آمت کرنا واقعات یم واقعات کیا طور فکر یت واقعہ متعلق کیا یہ سمجھنا و نرشح فی هذه المرحله من الكتب من هذه الكتب بالترتیب یم فرمان کہ اس ہسا امہ مرحلہ خاطر چھس بہ طالب علمس بالترتیب یم کتاب مطلب نا اختیار کرن یمن کتابن ہند مشور دون مگر یتن سو چھو تو یتن فرمو یمو بالترتیب امہ برونٹھ اس یمو فرمو تا فرمو یمو بالترتیب کہین تا فرمو یمو سیودی و نرشح فی هذه المرحله اتھ مرحلس مز پرزی یم یم کتاب مگر اس یہ تریم مرحل چھو مرحلہ تو الدراسہ و تحلیل اتھ مز فرمو یمو بہسا ون کینچن کتابن ہند ناو ترتیب سان پرزی یم ات مز یہ فرق ترتیب سان پرزی اخ کتاب آس یہ بنمہ درجہ بیاکھ آس امہ ہور بیس مز آس امہ ہور بیس مز آس امہ ہور ام فرمان گوڈنچ کتاب اتھ اندر ہاض الحبیب یا محب یہ کتاب لشیخ الجزائری یہ شیخ ابو بکر جابر الجزائری رحمہ اللہ مسجد نبوی مدرس تو واعظ ام فرمان دراسہ یہ کتاب ٹھیک مطالعہ کریں ہاض الحبیب یا محب اے پیغمبر صلی اللہ علیہ وسلم سے محبت کرن والی شخص چون محبوب اس یوت ام پمو ات سیرت لچھم ات کتاب اندر پیغمبر صاحب کی تھی اور ات کتاب اندر چھ نبی صلی اللہ علیہ وسلم ہند سیرت مبارکش تحلیل کر دویم کتاب چھ فرمان السیرہ النبویہ فی ضوء المصادر الاصلیہ ڈاکٹر مہدی بن احمد یہ ڈاکٹر مہدی احمد رزق اللہ ام سز کتاب السیرہ النبویہ فی ضوء المصادر الاصلیہ گو یہ تریمس مرحلس مز طالب علمس پڑھن وجز یہ بعض کا طالب علم گوڈیتھ تلن الرحیق المختوم پتہ دپان مے نہ روزن سیرت یادے بعض اوقات طالب علم گوڈیتھ انن یہ رزق اللہ مہدی سنز کتاب دپان مے نہ روزن سیرت یادے بعض اوقات گوڈے انن ڈاکٹر اکرم ضیاء عمری سنز کتاب پتہ دپان مے نہ روزن سیرت یادے ام چھ آسان سیرت پڑھنک صحیح منہج اختیار کورمت کہین یہ تریمس مرحلس مز امس یہ کتاب پڑھ اور تریم کتاب چھ پتہ ونان السیرہ النبویہ دروس و عبر ڈاکٹر علی بن الصلابی ڈاکٹر علی صلابی سنز کتاب السیرہ النبویہ النبویہ دروس و عبر چونکہ یہ اردوس مز ترین جلدن مز آمت چھاپنہ اور عربیس مز تہ اڑین جائن دون جلدن مز اڑین جائن اکیس جلدس مز آمت چھاپنہ اور یم زن ڈاکٹر علی صلابی سیرت کس بارس اندر اتھے پٹھ تاریخ کس بارس اندر یمو نمایاں کام کرمت اور بہترین کتاب لچھمت اگرچہ یمن پہ کی ملاحظات تہ ام نبر مگر علی کل حال اس سیرت نبویہ واریہ علماء اہز سیرت یا اہز تاریخی کتاب پڑھن تلقین کرن اور رہنمائی کرن کہ یہ کتاب یم کتاب ہسا واریہ محقق کتاب اتھے پٹھ ثورم کتاب ونان بدر الکبرا سور من الواقع بدر الکبرا یہ جنگ بدرس متعلق کتاب سور من الواقع دپان تمہ واقع تمن تمن حالاتن ہز حقیقت کی تصویر یہ کتاب ناو تو یہ ڈاکٹر محمد بن عبدہ یمانی سن بہرحال مے کتاب وچمت کی البتہ وحید بن عبدالسلام بالی ون یہ گھس پارن تو ان شاء اللہ یہ آس رچ اتھے پہ فرمان فقہ الغزوات ڈاکٹر محمود بن عیساوی ڈاکٹر محمود بن عیساوی اتھے پہ فرمان فقہ السرایا ڈاکٹر محمود بن عیساوی مے بہرحال کتاب پہ
سٔتِم کِتاب الرسول القائد یِم چھِ فرمان یہِ ہسا چھِ لیچھمٕژ اللِوا محمد بن خطاب. ٲٹھِم کِتاب زاد المعاد فی حدی خیر العباد امام ابن القیم رحمت اللہ علیہ، اور یہِ چھِ کمالٕچ کِتاب، بہتریٖن کِتاب، تہٕ الحمدللہ یہِ کِتاب چھِ اسہِ منٛز اکثر پٔرمٕژ حظ، رب العالمین سُنٛد چھُ مےٚ پٮ۪ٹھ تہِ یہِ فضل، تہٕ زاد المعاد. مگر أسۍ کرو یہِ چیٖز عرض حظ کہِ طالبہِ علم چھِ گۄڈٕ پران زاد المعاد پتہٕ دپان مےٚ نہ حظ روٗز نہٕ سیٖرت یاد کِہیٖنۍ. یِتھٕے پٲٹھۍ چھِ یِم فرماوان حظ المرحلہ الرابعہ، ژوٗرِم مرحلہٕ یُس زن چھُ سیٖرت پرنُک، سُہ ہسا چھُ مرحلتو التخصص، سیٖرتہٕ کِس کُنہِ أکِس معاملس انٛدر سپیشلایزیشن حٲصِل کرٕنۍ. سیٖرتُک کانٛہہ اکھ نۄقطہٕ، کانٛہہ اکھ واقع، کانٛہہ اکھ کِتاب، کانٛہہ اکھ چیٖز تُلہِ انسان، پتہٕ کرِ أتھۍ پٮ۪ٹھ پنُن جان وقت صرف تاکہِ یُتھ تٔمِس اتھ بارس انٛدر مہارت حٲصِل گژھِ. یہِ گوٚو تخصص. أمۍ چھِ فرمان یقوم فیہا بدراست کل حدث او غزوہ او سریہ بالبحث الموسع والدراسہ. اتھ مرحلس منٛز کرِ طالبہِ علم ہر کُنہِ واقعو یا ہر کُنہِ غزوُک یا ہر کُنہِ سریُک وسیع مطالعہ اور وسیع تحقیق کرِ اتھ مُتعلق. اتھ مُتعلق یوٗتاہ أمِس مُمکِن گژھِ تیوٗت کرِ بحث، تیوٗت کرِ تحقیق، تیوٗت کرِ امیُک مُطالعہ، ہُمۍ کیاہ چھُ ووٚنمُت، ییٚمۍ کیاہ چھُ ووٚنمُت، حقیٖقت کیاہ ٲس پتہٕ، یہِ کتھ نٔتیٖجس پٮ۪ٹھ ووت. یِتھ پٲٹھۍ زن رِسٲرچٕکۍ طٔریٖقہٕ چھِ حظ، چوٗنٛکہِ اتھ بارس انٛدر یُس زن یہِ مرحلہٕ تہٕ تخصص چھُ، یوٚتامتھ نہٕ اتھ انٛدر اکھ انسان رِسٲرٕچ میتھڈالجی استعمال کرِ توٚتتھ تامتھ چھُ أمِس تخصص حٲصِل گژھُن مُشکِل، بلکہِ ناممکِن. البتہ اگر طالبہِ علم اتھ انٛدر رِسٲرٕچ میتھڈالجی استعمال کرِ آسٲنی سان، اکھ گژھنس باقٕے مرحل تہِ سہل، تہٕ خاص طور پر یُس زن یہِ مرحلہٕ تہٕ تخصص یہِ گژھِ سہل. أمۍ چھِ فرمان وذالک بجمع المعلومات فی الحادثۃ الواحدۃ، دپان أکِس واقعس متعلق کرِ یہِ معلوٗمات سارے جمع، فی کل ما تطوله یده من المراجع فی السیرۃ، سیٖرتہٕ کٮ۪ن یِم تہِ أمِس مراجع پانس نِش آسن مُمکِن گژھن، تِمو مراجعو منٛز کرِ کانٛہہ اکھ واقعہ اختیار اور تتھ سٲرسٕے واقعس مُتعلق سُہ سورُے واقعہ کرِ ساروی کِتابو انٛدرٕ جمع، اور پتہٕ کرِ تتھ مُتعلق تحقیٖق، تتھ مُتعلق کرِ پوٗرٕ مُطالعہ، پوٗرٕ بحث، اور امہِ پتہٕ وٕچھِ بہٕ کوٚت ووتُس. اور یِم چھِ فرماوان بہٕ ہسا چھُس یتھ موقعس پٮ۪ٹھ أمِس ونان مِثال کے طور پر یِم مراجع، یِم چھِ فرماوان یِم چھِ فرماوان فی کُلہِ ما توٚتوٗلوٗ یدہوٗ مِنل مراج فی سیٖرہ مِثلا، مِثال کے طور پر یِم مراجع، یعنی یِمن مراجعن منٛز وٕچھِ واقع اکھ واقع، پتہٕ کرِ تٔتھۍ پٮ۪ٹھ تحقیٖق، تٔتھۍ پٮ۪ٹھ بحث پوٗرٕ، وسیع مُطالعہ، پتہٕ وٕچھ خُلاص یہِ کتھ پٮ۪ٹھ ووت. دپان مِثال کے طور پر مراجع کُم چھِ، مغازی الواقدی، واقدی سٕنٛدۍ مغازی، السیرہ لابن ہشام، ابن ہشام سٕنٛز سیٖرت، الروض الانف فی شرح سیٖرت ابن ہشام سُہیلی سٕنٛز، اور یہِ چھِ ستن جلدن انٛدر، یہِ چھِ ستن جلدن انٛدر. اور یِتھٕے پٲٹھۍ الطبقات الکبرى لابن سعد، طبقات الکبرى چھِ واریاہن جلدن انٛدر، ٲٹھن دہن جلدن انٛدر. البتہ امہِ منٛز کرِ طالبہِ علم کانٛہہ اکھ واقع اختیار اور پتہٕ پکہِ برونٛٹھ. تاریخ الطبری، تاریخ طبری تہِ چھِ تۄہہِ پتہ کہِ یہِ چھِ بے شُمار جلدن انٛدر، دہن بہن جلدن انٛدر، بلکہِ امہِ کھۄتہٕ کم و بیش. الکامل فی التاریخ لابن الاثیر، ابن اثیر سٕنٛز الکامل فی التاریخ، یہِ تہِ چھِ دہ کھۄتہٕ زیادٕ جلدن انٛدر، اور بعض طبعاتن منٛز چھِ اکھ طبع چھُ مےٚ ذہنس منٛز نون جلدن انٛدر. یِتھٕے پٲٹھۍ چھُ البدایہ ون نہایا لابن کثیر، امام ابن کثیر سٕنٛز البدایہ ون نہایا، یِم چھِ وسیع حظ، یِم چھِ مُطولات، یِم چھِ ساروی کھۄتہٕ وسیع کِتاب سیٖرتس مُتعلق. اور یِتھٕے پٲٹھۍ چھِ فرمان سُبُل الہُدا ور رشاد فی سیٖرت خیر العباد، یہِ چھِ ژۄدہن جلدن انٛدر. امتاع الاسما بما للنبی من الاحوال والاموال والحفدة والمتاع للمقریزی، یہِ تہِ چھِ ژۄدہن جلدن انٛدر. شذرات الذهب فی اخبار من ذهب ابن عماد الحنبلی سٕنٛز، اور عیون الاثر لابن سید الناس، ابن سید الناس سٕنٛز کِتاب عیون الاثر، وغیر ذلك من المصادر التي ستجدها فی حوامش هذا الكتاب ان شاء الله تعالى. دپان بیٚیہِ امہِ علاوٕ کینٛہہ مصادر، یِمو منٛز کینٛژن ہِنٛدۍ ناو تُہۍ ییٚمہِ کِتابہِ ہِنٛدِس حٲشیَس پٮ۪ٹھ تہِ انشاء اللہ تعالیٰ وٕچھِو. یِتھ پٲٹھۍ چھُ مولف رحمت اللہ علیہن یتھ گۄڈنِکِس مضموٗنس انٛدر مراحل دراست السیرہ
مراحل دراسة السيرة أت مضمون سندر أت قوڑی کس کتاب ہندس قوڑی کس ٹاپی کس اندر طالب علمس خطر ون متحز طالب علمس خطر یمزن سیرت پڑھنک مراحل چی یمسا چی ترے مراحل گوڑیوکی یا چور مراحل گوڑیوکی مرحل چھو مرحل تو تأسیس بنیادی مرحل تاتمان سیما گوڑیش کتاب کر اختیار سوشی من پانی کتاب الخلاص تلبہیہ سوشی سمکن پارا اور دویم فرمویم مرحل تو تصور تصور یا مرحل سیتی تاتمان چھو نمائی کتاب الرحیق المختوم بے ڈاکٹر اکرم زیا عمری سنز کتاب سیرا نویہ صحیح ترین فرمویم مرحلہ تو دراسہ و تحلیل اور تاتمز یزن نمائی کتاب سوچے حاضر حبیب یا محب یا ونو سیرا نویہ دروس و عبر علی صلی اللہ علیہ وسلم اور چوری مرحل فرمویم مرحلہ تو تخصص اشو بہرحال متول کتابن مرحل یل طالب علم امی منہج مطابق انشاءاللہ تعالی سیرت نبیوک مطالعہ کرے اش امید کہ سیرتس متعلق گستمس کیفی استفادہ اللہ تعالی کرن اس تے خیر و عافیت عطا سیرت نبوی دین توفیق پارنک جوس از ہم کتاب ہند از گوڑیوک دارس انشاءاللہ تعالی ان قریب یمو استونس خدمت اسندر یمی کتاب ہند بیاخ دارس یت می شو امید کی تو بوزو یہ درس غور سان اور انشاءاللہ تعالی یہ زن امش پی ڈی ایف شام کتاب ہن سوید کریو تو انشاءاللہ تعالی حاصل امی برہوئی چھ اسہ اخ کتاب پرمس سیرت چونکہ چھ اس دویم کتاب از ام بونٹ چھ اس پرمس مختصر سیرت نبی صلی اللہ علیہ وسلم ابن قدامہ المقدسی سن یعنی عبدالغنی بن عبدالواحد ابن قدامہ نے کہ عبدالغنی بن عبدالواحد المقدسی رحمہ اللہ سن کتاب سوچ اس امبروں پرمس آج شیس الخلاصۃ البہیہ یہ کر اس دویم کتاب شروع الحمدللہ یہ اس ایم گوڑیوک درس باذن اللہ تبارک و تعالی بیاخ درس سے گسو تو اس خدمت اس اندر ان قریب حاضر تو تامت خاطر و اخر دعوانا ان الحمدللہ رب العالمین وصلی اللہ وسلم علی خیر خلق محمد و علی و صحبہ اجمعین السلام علیکم و رحمۃ اللہ و برکاتہ